إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى: اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم انصر الإسلام في كل مكان. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمین یا رب العالمین۔ تمنائے جگر مےٚ چھُم بہٕ وٕچھٕ ہا روے حضرت۔ تمنائے جگر مےٚ چھُم بہٕ وٕچھٕ ہا روے حضرت۔ دِیَم دادٮ۪ن دوا اللہ، یِیَم خوشبوے حضرت۔ دِیَم دادٮ۪ن دوا اللہ، یِیَم خوشبوے حضرت۔ شمائل حضرتن ہُنٛد مبارک راویو تی ووٚن۔ شمائل حضرتن ہُنٛد مبارک راویو تی ووٚن۔ چھِ سائل سر بسر بیوٚن بیوٚن زِ گفتگوے حضرت۔ چھِ سائل سر بسر بیوٚن بیوٚن زِ گفتگوے حضرت۔ دِیَم دادٮ۪ن دوا اللہ، یِیَم خوشبوے حضرت۔ خبر دادے کتاب اللہ زِ اوصاف رسول اللہ۔ خبر دادے کتاب اللہ زِ اوصاف رسول اللہ۔ فدا گٔے اولیاء اللہ، وٕچھُکھ ییٚلہِ کھوے حضرت۔ فدا گٔے اولیاء اللہ، وٕچھُکھ ییٚلہِ کھوے حضرت۔ تمنائے جگر مےٚ چھُم بہٕ وٕچھٕ ہا روے حضرت۔ دِیَم دادٮ۪ن دوا اللہ، یِیَم خوشبوے حضرت۔ صلی اللہ علیہ وسلم۔ تمام تعریف، حمد و ثنا، بزرگی، برتری خالق کائناتس کُن۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ لٲزم چھُ اسہِ مسلمانن پٮ۪ٹھ، لٲزم دورِ وقتہٕ کٮ۪ن مسلمانن پٮ۪ٹھ، یِم تہِ مسلمان مشرق و مغرب، جنوب و شمال، عرب و عجم، یِمن پٮ۪ٹھ لازم پہچان آسٕنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو تہِ أمِس عظیم پیغمبر سُنٛد دیٖدار کوٚر، تِمو اوٚن ایمان۔ تِمو پرٛزنٲو نبوت، تِمو پرٛزنوو پیغام، مگر سوائے تِم یِم بنی اسرائیل کہِ ذٲژ منٛز آسنہٕ کہِ وجہ حسد کوٚرُکھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی یہود و نصارہ۔ أسۍ چھِ بنی اسماعیل، یِم زن یہود و نصارہ چھِ، تِم چھِ بنی اسرائیل۔ یِمو کوٚر حسد، یہودین اوس حسد۔ یُس نبی صلی اللہ علیہ وسلم کنیو پرزنو، کُلیو پرزنو، سیٚکہِ دانو پرزنو، پہاڑو پرزنو، تٔمۍ سی نبی اکرمس صلی اللہ علیہ وسلم حض چھِ یِم انسان عقلہِ وٲلۍ، گاشہِ وٲلۍ، بوزنُک طاقت، وٕچھنُک طاقت انکار کران۔ اللہ تعالیٰ ہن کوٚر گۄڈٕنیتھٕے أمِس پیغمبر سُنٛد تعارف انبیاہن منٛز، یۄس مےٚ آیہِ مبارک تلاوت کٔر۔ تمامن پیغمبرن تھوٚو واضح کٔرِتھ پروردگارن۔ سورہ آل عمران، آیت نمبر 81۔ وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ۔ یاد کٔرِو حض، ییٚلہِ اللہ تعالیٰ ہن عہد ہیوٚت، وعدٕ ہیوٚتُن تمامن پیغمبرن، مےٚ ہسا دِژمو علم، مےٚ ہسا دِژمو حکمت، بیٚیہِ ثم جاءکم رسول مصدق لما معکم، بیٚیہِ ووٚن رۄبن تِمن پیغمبرن، یِنہٕ وول چھُ اکھ رسول صلی اللہ علیہ وسلم، یِنہٕ وول چھُ اکھ نبی، تٔمِس روٗزیو ساتھ دِوان۔ پننہِ پیغمبری ہُنٛد یُس یہِ سلسلہٕ چھُ، تھٲیزیو بنٛد۔ ایمان أنۍزیو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ولتنصرنہ، اگر تٔمِس تُہنٛز ضروٗرت پیٚیہِ، تٔمِس سۭتۍ زیو۔ چھُ رۄب وعدٕ ہٮ۪وان کمن؟ پیغمبر۔ پتہٕ کران رب العالمین برونٛہہ کُن بیان، دپان، قال ااقررتم۔ تِمو دیُت واپس جواب، أسۍ حض چھِ تسلیٖم کران، اے سانہِ رۄبا، ژےٚ سۭتۍ چھِ أسۍ وعدٕ کران۔ پتہٕ برونٛہہ کُن رب العالمین بیان کران، دپان چھُکھ، قالوا اقررنا قال فاشهدوا وانا معكم من الشاهدين۔ روٗزِو گواہ، تُہۍ چھِو مےٚ سۭتۍ وعدٕ کران، اور یُس تُہۍ وعدٕ چھِو رۄبس سۭتۍ کران، رۄب تہِ چھُ اتھ گواہ۔ تۄہہِ کوٚروٕ وعدٕ پروردگارس سۭتۍ، أسۍ کرو تمہِ ساتہٕ پننہِ نبوتُک دروازٕ بنٛد، أسۍ تہِ پکو سٲری پتہٕ پتہٕ جناب محمد عربیس صلی اللہ علیہ وسلم۔ گوٚو تمامن پیغمبرن واضح، ٲخری پیغمبر چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہودن متعلق بیان کران رب العالمین، دپان، الذین آتیناہم الکتاب یعرفونہ کما یعرفون ابناءہم۔ یِتھ کٔنۍ یِمن پنٕنۍ اولاد چھِ تگان پرزناوٕنۍ، یِتھ کٔنۍ یِمن پنٕنۍ شُرۍ چھِ تگان پرزناوٕنۍ، یِتھے کٔنۍ چھِ تگان پرزناوٕنۍ نبوت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کمے اللہ تعالیٰ واضح کران، کمن؟ یہودین چھِ پتہ، نصرانین چھِ پتہ، یِتھ کٔنۍ تِم پننٮ۪ن اولادن چھِ پرزناوان، یِتھے کٔنۍ چھِ پرزناوان نبوت، یۄس تابناک چمکوٕنۍ پیغام جناب محمد عربی صلی اللہ علیہ وسلم۔ مسند احمدس اندر بیان کران سلمہ بن سلامہ رضی اللہ تعالیٰ عنہ، بہٕ اوسُس لۄکُٹ بچہٕ، واریاہ لۄکُٹ بچہٕ اوسُس، نو عمر۔ ییٚمہِ ساتہٕ أکۍ یہوٗدۍ کوٚر سٲنِس قبیٖلس واز۔ دَپان، مےٚ چھُ وُنہِ تہِ یاد، مسند احمدس اندر، حسن درجُک حدیث۔ یہوٗد چھُ واز پران۔ یہوٗد اوس نہٕ عام یہوٗد کینٛہہ، یہِ اوس عالم، کِتابن منٛز اوسُن پوٚرمُت۔ انسان چھُ ییٚمہِ دُنیا نیروُن، مرنہٕ پتہٕ گژھِ بیٚیہِ زِندٕ۔ قبرِ منٛز چھُ عذاب، قبرِ منٛز چھِ آسٲنی تہِ، قبرِ منٛز چھُ عذاب تہِ، پتہٕ یی قیامت، تتہِ تہِ لگہِ حساب و کتاب، پتہٕ چھُ جنت، پتہٕ چھُ جہنم۔ یہِ چھُ وعظ پران یہودی عالم۔ بوزن وٲلۍ چھِ مشرک، بوزن وٲلۍ چھِ یہود۔ ہے، کیٛاہ چھُکھ ونان؟ مرنہٕ پتہٕ چھا بیٚیہِ زِندٕ گژھُن؟ یہِ کیُتھ کلامہ کوٚرُتھ؟ قیامت، یہِ کیُتھ کلامہ کوٚرُتھ؟ کۄس قیامت؟ کُس دۄہ؟ یہِ دۄہ کر یی؟ یہوٗدۍ وعظ پران، أمۍ پننٮ۪ن کِتابن منٛز پوٚرمُت، یہِ دۄہ یی تمہِ ساتہٕ۔ قیامتٕچ اکھ نشٲنی چھو یہِ تہِ، مبعوث سپدن ٲخری پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ دوٚپمَس، ٲخری پیغمبر تہِ چھا یِنہٕ وول؟ آ، ٲخری پیغمبر چھُ یِنہٕ وول۔ سُہ کپٲرۍ نیرِ؟ سُہ نیرِ مکہٕ منٛزَے۔ وضاحت تھاوان کٔرِتھ۔ سلمہ رضی اللہ تعالیٰ عنہ بیان کران، دپان، أسۍ چھِ اَمہِ وقتُک انتظار کران۔ گٔے مبعوث جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ اوٚن ایمان، کران پانے بیان۔ وعظ بوزن والیو، اسہِ اوٚن ایمان۔ ایمان مۄکلوو أنِتھ، أسۍ چھِ وٕچھان ایمان کٔمۍ اوٚن نہٕ۔ ایمان اوٚن نہٕ أمی یہوٗدۍ، ییٚمۍ اسہِ وعظ کوٚر۔ اسہِ تمامو اوٚن ایمان۔ اسہِ پرٛژھ، ژےٚ کیٛازِ اوٚنُتھ نہٕ ایمان؟ فآمنا به وكفر به بغيا وحسدا۔ اکوے وجہ اوس، بغض، حسد مسلمانو۔ نہ چھِ یہوٗدٮ۪ن وضاحت، یہوٗدٮ۪ن واضح مسلمانو۔ تِہنٛزن کِتابن منٛز وضاحت، یِم تہِ آسمٲنی کِتاب سوز پروردگارن، وضاحت کٔر رب العالمینن، نامہِ مبارکُک تذکر کوٚر رب العالمینن۔ اگر از وٕچھِو تُہۍ یہوٗدٮ۪ن کۭژاہ دُشمنی چھِ مُسلمانن سۭتۍ، چھِ رۄبن تھٲومٕژ ژےٚ وضاحت کٔرِتھ مُسلمانو۔ اَوٕ موٗجوٗب کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُسو دعا حضرت ابراہیم علیہ الصلوۃ والسلام سُنٛد، بہٕ چھُسو بشارت کٕہٕنٛز؟ حضرت عیسیٰ علیہ الصلوۃ والسلام۔ عیسیٰ علیہ الصلوۃ والسلامن کیٛاہ ووٚن پننٮ۪ن اُمتین؟ وَإِذْ قَالَ عِيسَى ابْنُ مَرْيَمَ يَا بَنِي إِسْرَائِيلَ إِنِّي رَسُولُ اللَّهِ۔ اے بنی اسرائیل کیو قوم، اے میانیو امتیو، چھُ اکھ رسول یِنہٕ وول، بہٕ چھُس تصدیق کران، بہٕ چھُس تۄہہِ کُن اکھ رسول، بہٕ چھُس تۄہہِ کُن اکھ پیغمبر، بہٕ چھُس اقرار کران، یۄس امہِ برونٛہہ تورات کٔر نازل پروردگارن، تتھ تہِ چھُس ایمان انان۔ وَمُبَشِّرًا بِرَسُولٍ يَأْتِي مِن بَعْدِي۔ بہٕ چھُسو تۄہہِ بشارت دِوان، مےٚ پتہٕ چھُ اکھ رسول یِنہٕ وول، اسمہ احمد، تٔمِس آسہِ ناو احمد صلی اللہ علیہ وسلم۔ عیسیٰ علیہ الصلوۃ والسلام سُنٛد تذکرٕ۔ بحیرہ راہبس نِش گژھان ابو طالب سۭتۍ لۄکُٹ بچہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ شام کُن ٲسۍ قریش تجارتس گژھان، وتہِ پیوٚو پڑاو ترٛاوُن بحیرہ راہبس نِش۔ أمِس یہوٗدی راہبس نِش۔ راہبس یُتھُے نظر پیٚیہِ، أمۍ قبیٖلن ترٛوو پڑاو۔ راہب سیٚدیو اتھ قبیٖلس منٛز، راہب سیٚدیو اتھ جماعتس منٛز، تھپھ کٔرٕن دستِ مبارکس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترمذی 3620 حدیث مبارک، شیخ البانی دِوان صحیح قرار۔ قریشُک قٲفلہٕ گوٚو جمع، پڑاو ترٛووُکھ راہبس نِش، راہب سیٚدیو جمٲژ منٛز، چھُ ژھاران یہِ لۄکُٹ بچہٕ کوٚت گوٚو۔ تھپھ کٔرٕن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، "ھذا سید العالمین۔" یہِ چھُ عالمُک سردار صلی اللہ علیہ وسلم۔ تہِ کیٛاہ آو نہٕ اَسہِ، یہِ أمِس یہوٗدیَس آو اَسہِ مُسلمان۔ ژےٚ کمن کمن گوٚنڈُتھ دستار؟ ژےٚ کم کم بنٲوِتھ پنٕنۍ لیڈر؟ چھُ لۄکُٹ بچہِ محمد عربی صلی اللہ علیہ وسلم، هذا سید العالمین، هذا رسول رب العالمین۔ یہِ چھُ عالمہٕ کِس رب سُنٛد رسول صلی اللہ علیہ وسلم، یبعثہ اللہ رحمۃ للعالمین۔ چھُ رحمۃ للعالمین صلی اللہ علیہ۔ قریشِکۍ یِم جوان، یِم بُزرگ، دانشمند، انٹلیکچوئل، تاجر، یِم گٔے حیران۔ یہوٗدِس کیٛاہ آو اَتھِ، یہِ نہٕ اَسہِ آو اَتھِ؟ ژےٚ کَتہِ معلوٗم؟ ژےٚ کَتہِ پَتہ؟ نہ، تۄہہِ چھو نا پَتہ؟ یُتھُے تُہۍ یَتھ جایہِ پٮ۪ٹھ کوٚروٕ پڑاو، لم یبق شجر ولا حجر الا خر ساجدا ولا یسجدان الا النبی۔ تۄہہِ آوٕ نا اَتھِ، ییٚلہِ تۄہہِ یَتھ قبیٖلَس نِش، ییٚلہِ تۄہہِ یَتھ جایہِ پڑاو کوٚروٕ، تمام یِم کُلۍ، تمام یِم کنہِ، یِم جُکے جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اور یُس یِمو سجدہ تعظیم کوٚر، یہِ تعظیم چھُنہٕ نبیَس ورٲے کٲنٛسے گژھان۔ أمۍ کوٚر کھٮ۪ن تیار، أمۍ کوٚر چٮ۪ن تیار۔ دوٚپُکھ، آز چھو تۄہہِ مےٚ نِش دعوت۔ ترمذی 3620، مسلمان۔ کھٮ۪ن آو تیار کرنہٕ، سٲری سمے۔ اتٮ۪ن اوس کُل، کُلہِ کِس شِہلِس تل چھِ بِہِتھ یِم تمام قریش۔ دوٚپنو، بچہِ کوٚت گوٚو؟ ہتا سُہ حظ ژھاوجہِ رچھان، سُہ حظ جب رچھان۔ أمۍ ووٚن بُلٲوِتھ۔ ییٚلہِ آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اتہِ سٲری بِہِتھ اتھ کُلہِ کِس سایس تل، اتہِ نِش جایہِ جناب محمد عربی صلی اللہ علیہ وسلم۔ تاپس بیٖٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کرن بیان، أمۍ کُلۍ بدلو پنُن سایہِ، کوٚرُن سایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُس، اے ابو طالبہ، ونیومے نا، یہِ چھُ محمد عربی صلی اللہ علیہ وسلم، مےٚ سۭتۍ کر وعدٕ۔ یہِ نہٕ پانس سۭتۍ روم نِہن۔ روم چھِ انتظارس، اگر تِم أمِس لبنَے، تِم ہا کرنٲے أمِس شہیٖد۔ مےٚ سۭتۍ کر وعدٕ۔ ابو طالب چھُ وعدٕ کران، وۄنۍ نِمن نہٕ بہٕ پانس سۭتۍ روم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہود بھی پہچان گیا، حق چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ووٚن ابو طالبن تہِ، دوٚپُن، مےٚ چھُ خوف، قریش ونن، یہِ بامبریو، اوٕ موٗجوٗب پوٚرُن کلمہٕ، نتہٕ حظ پرہے کلمہٕ، بہٕ حظ شیہلاوٕ چانہِ چشمانہِ مبارک اے میانہِ باپتھ۔ بہٕ شیہلاوٕ چانہِ چشمانہِ مبارک، مگر مےٚ چھُ خوف، قریش دِن پامہٕ، دپن، یہِ بامبریو۔ اَسہِ چھُ سبق میلان۔ تُہۍ وٕچھِو، شجر، حجر، یِمو تہِ ہوو، یِم تہِ تعظیٖم کران، اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک۔ مگر ابو طالب تہِ کیٛاہ اوس رچھان نبی اکرم صلی اللہ علیہ وسلم حظ؟ پنُن نیٚچوٗ علی المرتضیٰ رضی اللہ تعالیٰ عنہس سۭتۍ تہِ چھُنہٕ گوٚمُت۔ ابو طالب کیٛاہ اوس یِتھ کٔنۍ نژناوان، یِتھ کٔنۍ للناوان علی رضی اللہ تعالیٰ عنہس، یِتھ کٔنۍ للناوان رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ تجارتس اوس گژھان تہٕ أمِس بچس اوس سۭتۍ نِوان، ییٚلہِ تجارتس اوس گژھان تہٕ پتہٕ اوسُس جوٲنی منٛز تہِ سۭتۍ پکناوان۔ پتہٕ ییٚلہِ مُسلمانو یِہوٚے بنیو وجہ، سٲنِس پیغمبرس گوٚو سُہ تجربہٕ حٲصِل۔ سون پیغمبر بنیو کامیاب تاجر۔ کامیابی ییٖژاہ، یِہوٚے کامیاب تاجر آسنُکُے وجہ۔ یِمن سۭتۍ نکاح کران سٲنۍ موج حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ سۄ کَمہِ سۭتۍ گٔے مُتاثر؟ کردار مُبارک سۭتۍ، امانت دٲری سۭتۍ۔ یہِ حظ چھُ میون مال۔ مےٚ چھُ بوٗزمُت تُہۍ چھِو امانت دار۔ یہِ نہِ شام، اتھ وٕچھ، اتھ کوٗتاہ معاوضہٕ یی۔ ایکسپیرینس رسول رحمت صلی اللہ علیہ وسلم حظ۔ مال کمہِ آیہِ کٕنو، مالُک تجارت کِتھ کٔنۍ کرو، شامس منٛز یہِ قۭمتھ گوٚو حٲصِل۔ اوٚنُن در خدمت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ دوٚپُن، یوٗتاہ چھُم نہٕ زانٛہہ مالس منٛز اضافہٕ گوٚمُت، یوٗتاہ آز چھُم اضافہٕ گوٚمُت، اے محمد صلی اللہ علیہ وسلم۔ امہِ پتہٕ پیغامِ نکاح سوزان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کامیاب تاجر بن گیا مسلمان۔ کنٮ۪ن تہِ توٚر فکرِ، حق چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، إني لأعرف حجرا بمكة كان يسلم۔ بہٕ چھُس آز تہِ سۄ کٔنۍ مکس منٛز پرزناوان، یۄس مےٚ سلام ٲس آسان مکس منٛز کران۔ بخاری، چھُنہٕ بدل کانٛہہ دٔلیٖل کینٛہہ، بخاری۔ بہٕ چھُس آز تہِ سۄ کٔنۍ پرزناوان، یۄس مےٚ مکس منٛز ٲس آسان سلام کران۔ احد پہاڑی پٮ۪ٹھ کھٔتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سۭتۍ چھُ ابو بکر رضی اللہ تعالیٰ عنہ، سۭتۍ چھُ عمر رضی اللہ تعالیٰ عنہ، سۭتۍ چھُ عثمان غنی رضی اللہ تعالیٰ عنہ۔ احد پہاڑی پٮ۪ٹھ راوی کران بیان، پہاڑ ہِلیو، پہاڑ گوٚو خۄش، پہاڑ گوٚو، پہاڑس بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح بخاری، کتاب الفضائل، پہاڑس بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، اثبت یا احد فإن عليك النبي والصديق والشهيدان۔ اے احد، ژٕ کیٛازِ ہٮ۪لان؟ اے ٹھہراو کر سا، ژےٚ پٮ۪ٹھ چھُ اکھ نبی صلی اللہ علیہ وسلم، ژےٚ پٮ۪ٹھ چھُ اکھ صدیق رضی اللہ تعالیٰ عنہ، ژےٚ پٮ۪ٹھ چھِ زٕ شہید، عمر رضی اللہ تعالیٰ عنہ، حضرت عثمان غنی رضی اللہ تعالیٰ۔ پہاڑ تہِ پرزناوان، مےٚ پٮ۪ٹھ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے موٗجوٗب ٲسۍ نبی بیان کران، هذا جبل يحبنا ونحبه۔ احد پہاڑ چھُ مسجد نبوی پٮ۪ٹھے اَتھِ یِوان۔ اللہ تعالیٰ کرنٲونو سارنٕے زیارت، واتنٲونو مسجد نبوی، کرنٲونو یِمن پہاڑن ہُنٛد تہِ زیارت۔ فرمووُکھ، هذا جبل يحبنا۔ یہِ پہاڑ چھُ مےٚ سۭتۍ محبت کران، أسۍ تہِ چھِ أمِس سۭتۍ محبت کران۔ احد پہاڑی۔ مسلمانو، ییٚلہِ پہاڑن چھُ احساس، ییٚلہِ کنٮ۪ن چھُ احساس، اَسہِ عقل مندن کلمہٕ گوٚو مسلمانن کیازِ نہٕ احساس؟ سٲنۍ دِل کیازِ نافرمٲنی سۭتۍ یِمے پہاڑ تہٕ کنہِ بنیمژٕ مسلمانو؟ خندق کِس موقعس پٮ۪ٹھ، خندق کِس موقعس پٮ۪ٹھ جنگِ احزاب، اتھ منٛز آیہِ خندق کھننہٕ، کھۄڈ آیہِ کھننہٕ۔ کھۄڈس منٛز چھِ کٔنۍ یِوان۔ صحابہ چھِ ترٛٮ۪ن دۄہن پٮ۪ٹھ فاقے، فاقے محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔنۍ حض پھٕٹنٕے، کٔنۍ حض پھٕٹنٕے۔ اشارٕ کوٚرُس نبی اکرمن صلی اللہ علیہ وسلم۔ راوی کرن بیان، چکنا چور گوٚوُس۔ کنٮ۪ن تہِ حیا جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جوانا سون حیا کتہِ؟ کورِ کتہِ حیا؟ جوانس کتہِ حیا؟ لڑکس کتہِ؟ أسۍ کتہِ حیا مسلمان؟ مسلمان ٲسِتھ، کلمہٕ گو ٲسِتھ، اگر نہٕ اسہِ أمِس نبی رحمت صلی اللہ علیہ وسلم عظمت وٲلِس پیغمبر سٕنٛز معرفت تگہِ پرزناوٕنۍ، معرفت چھِنہٕ یِوان پرزناونہٕ چرسو سۭتۍ۔ نہ، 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 یُس ژےٚ ونان چھِ ممبرس پٮ۪ٹھ، مےٚ چھے معرفت گٔمٕژ حٲصِل، چرس چٮ۪تھ سے معرفت حاصل نہیں ہوتی ہے۔ یُس نشی چھُ آسان، نشیس متعلق کوٚر بیان نبی کائناتن صلی اللہ علیہ وسلم، فرمووُن، رحمتٕکۍ ملک چھِنہٕ أمِس نزدیٖکٕے گژھان۔ یُس نا نشس منٛز، نشہٕ گوٚو چرسُک نشہٕ، چرس تُلہِ نا کینٛہہ، یہِ کیٛاہ چھُ؟ فرمووُن، یُس نشی چھُ آسان، نشہٕ کٔرِتھ، رحمتٕکۍ ملک چھِنہٕ أمِس نزدیٖکٕے گژھان۔ لُکھ أمِس دستار گنٛڈان، لُکھ چھِ أمِس یہِ مالہٕ ترٛاوان۔ نبی فرماوان، رحمتٕکۍ ملک چھِ دوٗر ژلان۔ اسہِ سون مسلمانو، أسۍ کتہِ، اسہِ کُتھ حیا؟ أسۍ کتہِ مسلمان؟ یہِ رحمتُک نبی صلی اللہ علیہ وسلم، حیادار پیغمبر صلی اللہ علیہ وسلم۔ مسلم کتاب الزہد، بہٕ چھُس موضوع تۄہہِ فرماوان پہچانِ پیغمبری صلی اللہ علیہ۔ نبی کمن توٚگ پرزناوُن؟ اسہِ کیازِ تگان پرزناوُن؟ کتاب الزہد، راوی کرن بیان، راوی کرن بیان، أسۍ ٲسۍ کمہِ تام غزوٕ پٮ۪ٹھ واپس یِوان، 7518، صحیح مسلم۔ أسۍ ٲسۍ واپس یِوان، قضایہِ حاجتٕچ پیٚیہِ ضروٗرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ حیادار پیغمبر سٕنٛدۍ حیادار اُمتی انشاءاللہ۔ مگر کوتاہ بدتمیز سُہ شخص یُس وتہِ پٮ۪ٹھ آسہِ پیشابس بیٚہوان، ییٚمِس پٮ۪ٹھ لعنت کٔر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم گندگی آسن سڑکن پٮ۪ٹھ تراوان، رنگ أمِس پٮ۪ٹھ لعنت۔ حیادار پیغمبر صلی اللہ علیہ وسلم سایہِ ژھاران، قضایہِ حاجتٕچ پیٚیہِ ضروٗرت۔ راوی کرن بیان، وادی ہٕنٛدِس کنارس پٮ۪ٹھ چھُ کُلۍ زٕ نظرِ گژھان۔ وۄنۍ کُلٮ۪ن نِش گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُلِس چھُ لنجہِ تھپھ کران رسول اللہ صلی اللہ علیہ وسلم، ان قعد علی باذن اللہ۔ لنجہِ تھپھ کٔرِتھ، کُلیا، پکھ سا رۄبہٕ سٕنٛدِ یژنہٕ سۭتۍ مےٚ سۭتۍ۔ راوی کران بیان، یِتھ کٔنۍ اوٗنٹ چھُنہ پکان، کُل چھُ یِتھے کٔنۍ پکان۔ بیٚیِس کُلِس نِش تہِ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم، ان قعد علی باذن اللہ۔ کُلیا پکھ سا مےٚ سۭتۍ۔ یہِ کُل تہِ پکان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جوانا، ژٕ کر پککھ اتھ پیغامس سۭتۍ؟ بزرگا، ژٕ کر پککھ اتھ پیغامس سۭتۍ؟ بے حیا انسانا، بے حیا مسلمانا، الا ماشاء اللہ، ژٕ کر پککھ اتھ پیغامس سۭتۍ؟ ہے ظلم مسلمانس پٮ۪ٹھ کرن والیا، ژٕ کر پککھ اتھ پیغامس سۭتۍ؟ کُلۍ تہِ حض چھِ پتہٕ پتہٕ پکان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُلٮ۪ن پکناوان پکناوان کوٚرُکھ بیان، اطعما علی باذن اللہ۔ اے کُلٮ۪و، جُرِو رۄبہٕ سٕنٛدِ یژنہٕ سۭتۍ پانہٕ ؤنۍ، کٔرِو سایہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُلٮ۪و کوٚر سایہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ قضایہِ حاجت چھِ کران جناب رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ چھِ أسۍ 1444 ؤریو پٮ۪ٹھٕ عٲلِم، خطیٖب، طالبِ علم، داعی، دعوت دِنہٕ وٲلۍ وعظ پران۔ گژھ تہٕ ژٕ تہِ صفس منٛز أکسٕے جایہِ کھڑا، کٔرۍتو صفہٕ برابر، روٗزتو صفن منٛز برابر۔ أسۍ نے کھور رلاونہٕ خٲطرٕ تیار۔ بہٕ ما اہل حدیث وعظ پران؟ بہٕ ما حنفی وعظ پران؟ بہٕ ما مسلکی وعظ پران؟ نہ، نہ۔ پیغام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جُڑِو، جُڑِو مسلمانو۔ کُلۍ ییٚلہِ جُڑے، ژٕ کیٛازِ جُڑکھ نہٕ؟ ارادٕ کٔرتن جہان سورُے، سرُن چھُ پیغام مصطفیٰ۔ ارادٕ کٔرتن جہان سورُے، سرُن چھُ پیغام مصطفیٰ۔ ژٕ وٕچھ تہٕ دُنیا تہِ باسہِ جنت، سلام تس پٮ۪ٹھ، درود تس پٮ۪ٹھ۔ ژٕ وٕچھ تہٕ دُنیا تہِ باسہِ جنت، سلام تس پٮ۪ٹھ، درود تس پٮ۪ٹھ۔ سُہ کیٛاہ چھُ یوٗتاہ؟ سُہ زندگی ہُنٛد طریٖقہٕ ہاوان، سُہ زندگی ہُنٛد سلیٖقہٕ ہاوان۔ خٲر، شر، نکاح، بدل کینٛہہ مجلس، طریٖق، سلیٖق، جناب محمد رسول اللہ صلی اللہ علیہ وسلم، باقی تمام طریٖق فیل۔ باقی تمام طریٖقہٕ ناکام، باقی تمام طریٖقہٕ تبٲہی، باقی تمام طریٖقہٕ ناکٲمی۔ سُہ زندگی ہُنٛد طریٖقہٕ ہاوان، سُہ زندگی ہُنٛد سلیٖقہٕ ہاوان۔ نبی کُنِس کُن دِوان چھُ دعوت، سلام تس پٮ۪ٹھ، درود تس پٮ۪ٹھ۔ چھُ سون رہبر رسول رحمت، سلام تس پٮ۪ٹھ، درود تس پٮ۪ٹھ۔ صلی اللہ علیہ وسلم۔ یُس یہِ کلمہٕ چھُنہٕ أسۍ پران، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، امیُک حق زانٛہہ پرزنومُت؟ کلمُک حق کیٛاہ؟ أسۍ چھِ ونان زبٲنۍ پٮ۪ٹھ انان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ محمد چھُ اللہ تعالیٰ سُنٛد رسول۔ ژےٚ چھِ پتہ ژٕ کتھ چھُکھ اقرار کران؟ ژےٚ چھِ پتہ ژٕ کتھ چھُکھ اقرار کران؟ ابو داؤدس اندر، اعرٲبۍ چھُ گُر کٕنان، گُر ما ہیٚیہِ کانٛہہ مٔلۍ؟ گُر چھُ مٔلۍ ہٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ گوٚو قۭمتھ؟ گُر ہیوٚتُکھ مٔلۍ۔ وُنہِ گوٚو نہٕ قۭمتھ ادا کینٛہہ۔ نبی چھُ وۄنۍ صلی اللہ علیہ وسلم گُرِس پکناوان۔ اعرٲبِس آیہِ باقٕے خریٖدار۔ أسۍ ہُراوہے قۭمتھ۔ اللہ اکبر۔ تجارتٕکۍ اصوٗل حض عمر رضی اللہ تعالیٰ عنہ بیان کران، فرماوان، تجارت کِس معاملس منٛز وَسہِ سُے، یعنی مارکیٹس منٛز وَسہِ سُے تجارت کرنہِ، ییٚمِس علمِ فقہ آسہِ، ییٚمِس فقہُک علم آسہِ۔ أنۍ مٔنی مُسلمانو، أسۍ چھِ یُتھُے۔ اگر ژےٚ کٲنٛسہِ چھُے کانٛہہ سودا ہیوٚن، أمۍ چھُ کُنمُت بیٚیِس، ژٕ ہُرراوہَس ریٹ، وَلہٕ أمِس سۭتۍ پھٕٹراو تہٕ مےٚ سۭتۍ کر۔ منع کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے اصوٗل چھُ نکاحس منٛز تہِ۔ اگر کٲنٛسہِ لڑکن چھُ کٲنٛسہِ گرس کُن رشتہٕ سوٗزمُت، پیغامِ نکاح سوٗزمُت کورِ مٲلِس، ژےٚ چھے پتہ ییٚمۍ بٲے حض چھُ سوٗزمُت، ییٖتِس کالس نہٕ جواب رٹی اورٕ نکارُک، تیٖتِس کالس چھُنہٕ ژےٚ اجازت سوزنس۔ یِم چھِ اصوٗل، یِم گژھن نہٕ پتہ آسٕنۍ مُسلمانس۔ تجارت کٮ۪ن اصوٗلن منٛز ریٹ ہُرے اعرٲبِس۔ اعرٲبۍ چھُ دپان، اے نبی صلی اللہ علیہ وسلم، ژےٚ چھُے حض ہیوٚن کِنہٕ نہ؟ تیٚلہِ کٕنن بہٕ 90۔ دوٚپنس، ژٕ کیٛاہ ونان؟ اَسے لفظ کوٚر۔ ژٕ کیٛاہ ونان؟ اَسے لفظ کوٚر، مےٚ چھُ گُر ہیوٚتمُت۔ دپان، نہ حض، مےٚ چھُے نہٕ کُنمُت۔ کانٛہہ چھُیا کانٛہہ گواہ؟ ہلم شہیداً، کانٛہہ گواہ چھُیا؟ اللہ اکبر، اللہ اکبر۔ اورٕ آو حضرت خزیمہ رضی اللہ تعالیٰ عنہ، دوٚپُن، بہٕ چھُس گواہی دِوان، یہِ گُر چھُ ہیوٚتمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، خزیمہ، لم تکن معنا حاضرا، ہتا ژٕ نَے حٲضرٕے اوسُکھ، ژٕ کِتھٕ کٔنۍ چھُکھ گوٲہی دِوان اتھ گُرِس چھُ گوٚمُت سودا؟ ژٕ کِتھ کٔنۍ چھُکھ یہِ تصدیٖق کران؟ دوٚپُن، بتصدیقک یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چٲنِس صداقتس سۭتۍ تصدیٖق کوٚرمُت۔ کٲشِر پٲٹھۍ دوٚیمٮ۪ن لفظن منٛز، ییٚمہِ دۄہ کلمہٕ پوٚرُم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُ تَمے دۄہ ووٚنمُت، یہِ چانہِ زبٲنۍ نیران تہِ چھُ حق نیران یا رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ کوٚرُکھ بیان، فرموس، اے خزیمہ، أزکی پٮ۪ٹھ چھُس بہٕ اعلان کران، ییٚتٮ۪ن دۄن گواہن ہٕنٛز آسہِ آسان ضروٗرت، تتٮ۪ن آسہِ خزیمہ کُنُے زوٚن آسان۔ یعنی خزیمہ سٕنٛز گوٲہی گٔے دۄن گوٲہین برابر۔ أسۍ چھِ أتھۍ ایٖمان اَنان، أسۍ چھِ أتھۍ تصدیٖق کران مُسلمانن۔ ایٖمان گوٚو نا یہِ تصدیٖق بالقلب، دِلہٕ سۭتۍ تصدیٖق کرُن اے مُسلمان۔ خانٛدرٕ وِزِ کیٛازِ مٔشِتھ گژھان؟ خٲرٕ وِزِ کیٛازِ مٔشِتھ گژھان؟ شرٕ وِزِ کیٛازِ مٔشِتھ گژھان؟ خوشی وِزِ کیٛازِ مٔشِتھ گژھان؟ کیٛازِ گژھان؟ کنٮ۪ن توٚگ پرزناوُن، کُلٮ۪ن تہِ توٚگ پرزناوُن، پہاڑن تہِ توٚگ پرزناوُن، غٲرن تہِ توٚگ پرزناوُن، دجالس تہِ توٚگ پرزناوُن۔ حق چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دجال، دجال کیٛاہ حض؟ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، آدم سٕنٛدِ وقتہٕ پٮ۪ٹھ قیامتس تام یِم تہِ فتنہٕ، یِم تہِ فتنہٕ، یِم تہِ فتنہٕ، ساروی کھۄتہٕ بوٚڑ فتنہٕ چھُ دجال سُنٛد فتنہٕ۔ یِم تہِ پیغمبر آیہِ آدم سٕنٛدِ وقتہٕ پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو تہِ کوٚر پننٮ۪ن اُمتین یہِ واضح، تِمو تہِ کھوژنٲو پنٕنۍ اُمتی کٔمِس نِش؟ دجال سٕنٛدِ فتنہٕ نِش۔ اور بیٚیِس حدیث مبارکس منٛز کران بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم تہِ از فتنہٕ چھِ کائناتس منٛز، یہِ کمیُک اثر؟ یہ دجال کا اثر ہے۔ کٲشِر پٲٹھۍ، اگر نیٚچوٗ چھُ مٲلِس قتل کران، یہِ چھُنا فتنہٕ؟ یہ دجال کا اثر ہے۔ اگر مول چھُ نیٚچوِس قتل کران، یہ دجال کا اثر ہے۔ اگر آز چھُ نوٚو فیشن درٛامُت وۄنۍ، وۄنۍ چھُ مسلمان مسلمانس شراکہٕ والان، وۄنۍ چھِنہ یِم پانہٕ ؤنۍ شراکہٕ والان، افیئرس آسان چلان، بدل لڑٲے آسان چلان، بدل مسائل آسان چلان، گژھان گرٕ تہٕ والان یہِ شراکہٕ۔ یہ کس کا اثر ہے؟ دجال کا اثر ہے۔ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیان کران فاطمہ بنت قیس رضی اللہ تعالی عنہا، مسلم کتاب الفتن۔ غور سان بوٗزِو مسلمانو۔ فرماوان، نمازِ عشاء پتہٕ کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، صحابو، ییٚتٮ۪ن بِہِتھ چھِو، أتی بِہزیو۔ یعنی گرٕ چھُنہٕ کٲنٛسہِ اجازت گژھنس۔ فاطمہ بنت قیس کران بیان، أسۍ تہِ ٲسۍ نماز، أسۍ تہِ بیٖٹھۍ۔ کیٛاہ نیرِ از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو، أسۍ کتھ دورس کُن، أسۍ کتھ دورس منٛز، یِنہٕ وول دور چھُ کیٛاہ، دجال سُنٛد دور چھُ کیٛاہ۔ واز پوٚرُکھ، درس دِتُکھ، کیٛاہ بہٕ وننا تۄہہِ تمیٖم داری رضی اللہ تعالیٰ عنہ سُنٛد سُہ واقعہ، یُس عیٖسٲے عالم اوس، شام اوس تجارت کرنہِ گژھان، سمندرس منٛز پھسیو، سمندرس منٛز آو طوفان، تقریباً چھُ رٮ۪تہٕ وادن سمندرس منٛز بھٹکیومُت یہِ قافلہٕ۔ صحیح مسلم کتاب الفتنس اندر۔ ایک مہینے کے بعد، مہینوں کے بعد ایک جزیرہ ہمیں نظر میں آیا۔ بیان کران اصلی تمیم داری رضی اللہ تعالیٰ عنہ۔ پتہٕ کران یہِ واقعہ بیان کٔمِس؟ نبی اکرم صلی اللہ علیہ وسلم۔ پتہٕ نبی اکرم صلی اللہ علیہ وسلم اُمتین واتناوان۔ تمیم داری کران بیان، جزیرس پٮ۪ٹھ یُتھُے اَسہِ نظر پیٚیہِ تہٕ اَسہِ دوٚپ، شاید بچنٕچ اُمید چھِ کیٛاہ تام۔ أسۍ ؤتھۍ جزیرس منٛز، تہٕ جزیرس منٛز ؤتھۍ، اَسہِ گوٚو اکھ جانور نظرِ۔ جانورس اوس مس واریاہ گوٚن، أمِس ٲس پٔتۍ کِنۍ لٔٹ تہِ۔ اَسہِ کوٚر أمِس سوال، یہِ اوس کلام کران۔ اَسہِ دوٚپُس، "ژٕ کُس؟" أمۍ دوٚپ واپس، "بہٕ چھُس جاسوٗس۔" جاسوٗسُک مطلب گوٚو، بہٕ چھُس أکۍ سٕنٛز خبر بیٚیِس تام واتناوان، تُہٕنٛز خبر أنٛدرِمِس تام واتناوان۔ لہذا کٔرِتھ بہٕ نہٕ کینٛہہ، أنٛدرٕ کنہِ چھُ کُس تام تۄہہِ انتظار کران۔ تمیٖم داری کران بیان رضی اللہ تعالیٰ عنہ، وُنہِ نہ حض یِمو ایٖمانٕے اوٚنمُت۔ یہِ چھُ وُنہِ تٔتھۍ دورس سۭتۍ، عیٖسٲیی دورس سۭتۍ۔ أسۍ ژاے اندر، أنٛدرٕ کنہِ گوٚو اَسہِ اکھ تھوٚد اکھ شخصا نظرِ، ییٚمِس وحشت ناک شکل ٲس، ییٚمہِ سٕنٛدۍ اَتھٕ پٔتۍ کِنۍ گردن سۭتۍ گٔنٛڈِتھ ٲسۍ، ییٚمہِ سٕنٛز زنٛگن چینہٕ آسہٕ ؤلِتھ، رزٕ آسہٕ گٔنٛڈِتھ۔ اَسہِ دوٚپُس، "ہے افسوس ژےٚ پٮ۪ٹھ، ژٕ کُس؟" أمۍ دوٚپ، "بہٕ دِمہٕ پنُن تعارُف پتہٕ، مگر مےٚ ؤنِو تُہۍ کم چھِو؟" صحیح مسلمس اندر کتاب الفتنس منٛز زیوٗٹھ اکھ حدیث مبارک۔ اَسہِ کوٚر أمِس سوال، "ژٕ کُس؟" أمۍ دوٚپ، "بہٕ دِمہٕ پنُن تعارُف پتہٕ، مےٚ ؤنِو تُہۍ کم؟" اَسہِ دیُت واپس جواب، "أسۍ چھِ اہلِ عرب، أسۍ چھِ عربٕکۍ، أسۍ بھٹکے، وتھ رٲو، اَسہِ گوٚو ژےٚ سۭتۍ مُلاقات۔" أمۍ دوٚپ، "تُہۍ چھِوا عربہٕ پٮ۪ٹھ؟" "اہن حض، عربہٕ پٮ۪ٹھ۔" "تَلہٕ سا مےٚ ؤنِو، بیسان، بیسان چھِ شامس منٛز اکھ جاے، تتہِ کٮ۪ن نخلستانن ہٕنٛز خبرا ؤنِو، تتہِ کٮ۪ن باغن ہٕنٛز خبرا ؤنِو، تِم چھا پھل دِوان؟" "اہن حض، تِم حض پھل دِوان۔" گوٚو پھل چھِ دِوان، فصل چھِ دِوان، آ۔ دۄہا چھُ یِنہٕ وول، جب وہ فصل دینا بند کریں گے۔ شامس منٛز جاے بیسان، بیسانٕکۍ کُلۍ نہ دِنہٕ پھل۔ دوٚیِم دوٚیِم سوال، یُس تِبریہ، تِبریہ چھُ سمندر اکھ لۄکُٹ مۄکُٹ اسرائیلس اندر۔ یہِ پٔرۍزیو، اتھ کٔرۍزیو ریسرچ پننہِ آیہِ۔ تِبریہ لیک، یہِ جھیٖل یا سمندر، اتھ چھا آب؟ اہن حظ، اتھ حظ چھُ آب۔ لُکھ حظ امیُک آب استعمال کران۔ دُہا چھُ رول، جب یہ سمندر خشک ہو جائے گا، یہِ گژھِ خۄشک۔ گٔے زٕ چیٖز۔ ترٛیٚیِم چیٖز، مکس منٛز درٛاوا ٲخر زمانُک پیغمبر صلی اللہ علیہ وسلم؟ ادٕ حظ، یہِ حظ خبر کتہِ سمندرس منٛز، مشرق کہِ طرفہٕ۔ اتھ ونان علماء، یہِ چھُ انڈین اوشن، بحرِ ہندس منٛز۔ مختلف، أسۍ ہٮ۪کو نہٕ ؤنتھٕے کتٮ۪ن چھُ۔ ؤنِو سا، مکس منٛز درٛاوا سُہ ٲخری پیغمبر؟ اہن حظ، درٛاوے۔ مکہٕ کیو کیٛاہ کوٚر تٔمِس سۭتۍ؟ مکہٕ کیو ژلروو، وۄتھنووُکھ مدینہ۔ مدینس منٛز کیٛاہ گوٚو؟ مدینس منٛز آو انقلاب۔ مدینس منٛز چھِ لُکھ تٔمِس پتہٕ پتہٕ پکان۔ یہِ شخص چھُکھ ونان، سُے چھُ حقس پٮ۪ٹھ، سُے چھُ کامیاب، یُس پتہٕ پتہٕ پکہِ جناب محمد رسول اللہ۔ دوٚپُس، حیات، سُہ کُس چھُ؟ دوٚپنَس، سُہ کوٹھ چھُ دجال، دۄہ چھُ یِنہٕ وول۔ ییٚلہِ سُہ کوٹھ رویہِ زٔمیٖنَس پٮ۪ٹھ گژھِ نمودار، رویہِ زٔمیٖنُک نہٕ کانٛہہ تہِ شہر، کانٛہہ تہِ بستی، یوٚت نہٕ دجال واتہِ، سوائے مکہ تہٕ مدینہ۔ یہِ چھُ اَتی بیان کران، بہٕ ہٮ۪وان مدینس منٛز اژنس، بہٕ کرٕ کوٗشش مکس منٛز اژنس، مگر رۄب سٕنٛدۍ ملک آسن ہتھیار ہٮ۪تھ پیاران، تِم دِنہٕ مےٚ مکس اندر اژنہٕ، تِم دِنہٕ مےٚ مدینس منٛز اژنہٕ۔ نبی کریم صلی اللہ علیہ وسلم ونان صحابن، صحابو، تۄہہِ چھا پَے کُس مدینہ؟ یِہوٚے مدینہ، یِہوٚے مدینہ، یِہوٚے مدینہ۔ دجال تہِ ونان، برحق چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دجال تہِ ونان، پاک تہٕ متبرک شہر چھُ مکہ تہٕ مدینہ۔ اور امہِ پتہٕ ابن ماجہُک اکھ حدیث مبارک، گۄڈنیُک جاے ییٚتہِ دجال گژھِ نمودار، یہِ چھِ ایرانس منٛز جاے خراسان۔ خراسانس منٛز گژھِ دجال نمودار، یہِ چھِ گۄڈنِچ جاے۔ امہِ پتہٕ کوٚرُکھ بیان، فرمووُکھ، دجال سُنٛد ظہوٗر گژھِ تمہِ ساتہٕ، ییٚلہِ لوٗکھ آسن پوٗرٕ غافل۔ غافل مطلب، پتہٕ دِژٕکھ مثال، یہِ حظ چھُ فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ دِژٕکھ مثال، فرمووُکھ، ممبرن پٮ۪ٹھ تہِ آسن نہٕ پتہٕ خطیب دجال سُنٛد تذکرٕ کران، نہ لُکن آسہِ دجال سُنٛد یہِ تذکرے مٔشِتھ گوٚمُت۔ امہِ ساتہٕ گژھِ دجال نمودار مسلمانو۔ برابر 40 دۄہن پھیرِ دجال رویہِ زٔمیٖنس۔ 40 دۄہن۔ گۄڈنیُک دۄہ آسہِ أکِس ؤریَس برابر۔ دوٚیِم دۄہ آسہِ أکِس رٮ۪تس برابر۔ ترٛیٚیِم دۄہ آسہِ أکِس ہفتس برابر۔ امہِ پتہٕ یِم 37 دۄہ آسن، تِم آسن عام دۄہ۔ یِم چھِ سمان ٹوٹل اکھ ؤری، زٕ رٮ۪تھ تہٕ 14 دۄہ۔ ٹوٹل نژِ دجال ییٖتِس کالس۔ نژِ پرٛٮ۪تھ کُنہِ علاقس، پرٛٮ۪تھ کُنہِ زٔمیٖنس۔ اور زیادٕ آسن یہود و نصارا، یِم پتہٕ پتہٕ پکان کٔمِس؟ دجالس۔ ییٚلہِ مدیٖنس نیٚبرٕ کنہِ آسہِ پرٛاران دجال، وۄنۍ ما ہیٚکہِ، اندر ما ہیٚکہِ أژِتھٕے؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، مسلم کتاب الفتن، نیرِ مدیٖنہٕ منٛز اکھ نیکوکار انسان، اکھ عالم۔ مدیٖنہٕ نٮ۪بر، نیٚبرٕ کنہِ گژھِ مناظر، مدیٖنس نیٚبرٕ کنہِ۔ مسلم کتاب الفتن، دجالا ون سا۔ دجال کرِ پنُن پیغام پیش۔ دٔپِس، بہٕ چھُسے نہٕ ماننہٕ خٲطرٕ تیار۔ دجال کرِ أمۍ سٕے صاحبس قتل، ییٚمِس سۭتۍ مناظر چھُ کران، أمۍ سٕے عالمس قتل۔ امہِ پتہٕ کرٮ۪س بیٚیہِ زِندٕ۔ وُنہِ تہِ مانکھ نا؟ یہِ شخص دی واپس جواب۔ بس اوٚتن تام اوسُم تھوڑا شکٕے پہمتھ، وۄنۍ گوٚوُم پوٗرٕ یقیٖن، ژٕ چھُکھ پٔزۍ پٲٹھۍ دجال، ژٕ چھُکھ پٔزۍ پٲٹھۍ، ژٕ چھُکھ پٔزۍ پٲٹھۍ اَپزیور۔ امہِ پتہٕ کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، دجال ہیٚیہِ ہا وۄنۍ أمِس بیٚیہِ مارُن، لیکن اب وہ اس کو مار نہیں سکتا۔ تُہۍ چھِو مسلمانو، اللہ تعالیٰ دِیِن اَسہِ اَمہِ دورٕ نِش نجات، فتنو نِش نجات، مصیبتو نِش نجات۔ آمین یا رب العالمین۔ مگر موضوع کیٛاہ، لُبہِ لُباب کیٛاہ؟ ییٚلہِ یِمن تمامن توٚگ پرزناوُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ کیٛازِ غفلتس منٛز؟ اَسہِ کیٛازِ تگان پرزناوُن؟ اَسہِ کیٛازِ طریٖقہٕ مٔشِتھ کٔرمٕتۍ؟ اَسہِ کیٛازِ اسوہ حسنہ مٔشِتھ کوٚرمُت؟ اَسہِ کیٛازِ ماڈل مٔشِتھ کوٚرمُت؟ پٔزۍ پٲٹھۍ ووٚن رب العالمینن، قتل الانسان ما اکفرہ۔ ہے انسانو، گوٚکھا قتل؟ تُہۍ چھِو سورۃ العبسس اندر۔ ہے انسانو، گوٚکھا قتل؟ ما اکفرک، ژٕ کیٛازِ ناشُکری کران؟ ژٕ کیٛازِ ناشُکر؟ شُکر گُزار بٔنِو مُسلمانو۔ اتھ کتھِ پٮ۪ٹھ أسۍ بنٲوۍ اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا ان الحمد للہ رب العالمین۔